آخرت گژھِ پٔزی پٲٹھۍ عقل تہِ چھِ سلیم الفطرت اِنسان سٕنٛز فطرت تہِ عقل چھِ تقاضہٕ کَران کہِ آخرت گژھِ آسُن. دُنیاہَس منٛز چھُنہٕ پوٗرٕ عدل گژھان. ییٚتہِ چھُ کانٛہہ نیکوکار نَفر یِم نہٕ ریٚیہِ تہِ چھِ آسان مٲرمٕژ کِہیٖنۍ, سُہ آسان کیٛاہ ظُلمَس منٛز مظلوٗم آسان, اور بدکار نَفر یُس کیٛاہ صرف رۄب سٕنٛز نافرمٲنی آسان, سُہ آسان بِلکُل مالدار, سُہ آسان عیشو عشرتَس منٛز. إلا تنصروه فقد نصره الله إذ أخرجه الذين كفروا ثاني اثنين إذ هما في الغار إذ يقول لصاحبه لا تحزن إن الله معنا. أعوذ بالله من الشيطان الرجيم, بسم الله الرحمن الرحيم. وأما الخليل الثاني رود هسما الدين دوس أمس وهو المال سكشو مال فيرجع عن صاحبه أولا ولا يدخل معه قبره يشو أمس صاحب سنش ودنتي نيران يشو أمس قبر مزداخل غسان ورجوعه وشو من أيو مطلب كي أقو أمك رجوع كرم مالك واپس شون كي أقو كناية عن عدم مصاحبته له في قبره ودخوله معه يسا شو إشارة أيتن کِنایا یِوان بیان کَرنہٕ کہِ یہِ چھُنہٕ أمِس قبرِ منٛز سۭتۍ آسان کِہیٖنۍ, یہِ چھُنہٕ قبرِ منٛز دٲخِل گژھان کِہیٖنۍ تہِ. وقت وٕچھِو وۄنۍ, اَکھ گوٚو یہِ, دوٚیِم چھُ وَنان وقت فسر بعضهم المال الراجع بمن يتبعه من رقيقه. مال چھُ اَتٮ۪ن وَنان اَڑیو کوٚر تفسیٖر, مالُک مطلب چھُ یِم أمِس غۄلام سۭتۍ چھِ, غۄلام ٲسۍ نہٕ آسان برونٛٹھ, غۄلام تہِ اوس یِوان مالٕے مُجرا. ثم يرجعون مع الأهل, پَتہٕ یُتھُے ییٚمِس دَفن کَران چھِ تِم غۄلام کیٛاہ چھِ یِوان اہل و عیالَس سۭتۍ واپَس. فلا ينتفع الميت بشيء من ماله بعد موته, وہ یہِ میت چھُنہٕ اَمہِ مالہٕ نِش کانٛہہ فٲیدٕ تُلان, الا بما كان قدمه بين يديه, سِوَے یہِ کیٛاہ سا أمۍ گۄڈَے اوس برونٛٹھ سوٗزمُت. فإنه يقدم عليه, سُہ ییٚمۍ برونٛٹھ آسہِ سوٗزمُت پگاہ گژھِ یہِ پانہٕ تہِ تُکنُے. وهو داخل في عمله الذي يسحبه في قبره, یہِ مال یُس أمۍ خرچو یہِ تہِ چھُ أمۍ سٕنٛدِ عملہِ منٛز دٲخل, چھُنہ یہِ چھُنہ عمل, نیک عمل. فاما ما خلفه وتركه, رود سُہ یُس أمۍ پَتھ کُن ترٛوو, فهو لورثته لا له, یہِ چھُ أمۍ سٕنٛدٮ۪ن وارِثن ہُنٛد, یہِ چھُنہٕ وۄنۍ أمۍ سُنٛد. وإنما كان خازنا لورثته, یہِ اوس خزانچی پنٛنٮ۪ن وارِثن ہُنٛد بنیومُت. أمِس اوس پَتہ بہٕ چھُس مال پنٛنہِ خٲطرٕ تھاوان, یہِ کَمَن خٲطرٕ اوسمُت تھاوان اَتھ رٲچھ, وارِثن خٲطرٕ. وفی صحیح مسلم عن النبی صلی اللہ علیہ وسلم, وَنا صحیح مسلمس منٛز چھُ آمُت کہِ نبی صلی اللہ علیہ وسلم فرمو, یقول ابن آدم, کہِ آدم سُنٛد نیٚچوٗ چھُ وَنان, یعنی اِنسان چھُ وَنان, مالی مالی, یہِ چھُ میون مال, یہِ چھُ قال و حلک یا یبن آدم, یبن آدم من مالک الا ما اکلت فافنیت. وَنا رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ اے اِنسان, ژےٚ چھُے چانہِ مالہٕ منٛز کینٛہہ مگر صرف تِتُے یوت یُس ژےٚ کھیوت تہٕ کوٚرُتھ فنا, یہِ چھُ چون. او لبستہ فابلیت, یُس ژےٚ لوگُتھ پانس پلو اور سُہ پرٛنروُتھ, یہِ چھُ چون. او تصدقتہ فامزیتہ, یا یُس ژےٚ صدقہٕ کوٚرُتھ اور سُہ سوتھن باقٕے آخرتس خٲطرٕ, یِہوے چھُ چون. باقٕے چھُنہٕ چون مال, یہِ ژےٚ کھیوت, یہِ ژےٚ پہنُتھ, یہِ ژےٚ لوگُتھ, اور بیٚیہِ کیاہ, یہِ ژےٚ صدقہٕ کوٚرُتھ رۄب سٕنٛدِ وَتہِ منٛز. وفی ہی ایزن انہِ نبی صلی اللہ علیہ وسلم, وَنان نبی صلی اللہ علیہ وسلم نِش چھُ یہِ تہِ آمُت, تِمو فرمو, یقول العبد مالی مالی, میون مال میون مال, انما له من ماله ثلاث, أمس شو مال مزغس چیز ترى, ما أكل فأفنى, يكنسا أم كيوت سن ختم كرت, أو لبس فأبلى, يكنسا لوغن تو بران روون, أو أعطى فقتنا, أو يا أتا كرم صدق جتون فقتنا, أي إدخره للآخرة, أم توي ذكير كرت قد قدر آخرة قدر إدخره للآخرة, إش كرا إمام نووي رحمة الله لذكر التفسير. وما سوى ذلك فهو الذاهب وطاركه للناس, وَنان یہِ کیٛاہ چھُ یُس اَمہِ بغٲر وۄنۍ باقٕے بَچو سُہ چھُ نیرَن وول, اور یہِ ترٛوو, یہِ چھُ یہِ کیٛاہ, یہِ ترٛوو أمۍ لُکَن خٲطرٕ, یہِ چھُنہٕ وۄنۍ أمۍ سُنٛد مال کِہیٖنۍ تہِ. وفی صحیح البخاری, صحیح بُخاریَس منٛز چھُ رسول اللہ صلی اللہ علیہ وسلم فرمو, أيكم مال وارثه أحب إليه من ماله, تۄہہِ منٛز کُس سا چھُ سُہ ییٚمِس پنٛنٮ۪ن وارِثَن ہُنٛد مال چھُ پنٛنہِ مالہٕ کھۄتہٕ ٹوٹھ, تۄہہِ منٛز کُس چھُ سُہ ییٚمِس وارِثَن ہُنٛد مال پنٛنہِ مالہٕ کھۄتہٕ ٹوٹھ چھُ. قالوا ما منا الا ماله احب الیہ من مال وارثه, تِمو ووٚن کیٛاہ, اَسہِ حظ چھُ, اَسہِ منٛز چھُنہٕ کانٛہہ تہِ مگر تٔمِس کیٛاہ چھُ آسان, پَنٕنُے مال ٹوٹھ پنٛنٮ۪ن وارِثَن ہِنٛدِ مالہٕ کھۄتہٕ. قال رسول اللہ صلی اللہ علیہ وسلم فرمو, فإن ماله ما قدم, ووٚنُکھ تٔمۍ سُنٛد مال چھُ سُہ یہِ تٔمِس برونٛٹھ سوٗز. و مال وارثه ما اخر, أمِس نہٕ وارِثَن ہُنٛد مال چھُ سُہ یُس أمۍ دُنیاہَس منٛز تھوٚو, توٚر نہ ہُمَر فِکرِ کہِ أسۍ چھِنہ تٔتھۍ دُنہِکِسٕے مالَس حِفاظت آسان کَران, أتھۍ مُتعلِق کُنجوٗسی کَران, گوٚو یہِ کُہُنٛد مال اوس, أمِس کُہُنٛد مال اوس تیٚلہِ ٹوٹھ وارِثَن ہُنٛد, تۄہہِ آو سَمٕجھ. گوٚو یِہوٚے یِتھ کِتھ پٲٹھۍ أسۍ سَمجھاوان رسول اللہ صلی اللہ علیہ وسلم. گوٚو اِنسانَس پَزِ دُنیاہَسٕے منٛز ؤسیت کَرِ,
امہ بروٹ دنیا مز خرچہ آئی پتہ گی کر میان تریمس حصہ پہ امس وسیعت کہ اگر امس روپیس دہ لچھ یہ ویسے ترے لچھ ہسا بغرزو ترے لچھ ہسا بغرزو تھو تم اکنی پتہ کن بہ دمو تم وقت پوتس فلا ينتفع العبد من ماله الا بما قدمه لنفسه وانفقه في سبيل الله عز وجل اس لیے بند چھ نفع تلا پن مال مز مگر تمے مز یہ کیا سا ام بوٹھی سوز پنس نفس خطر اور رب سند وتہ مز خرچو فاما ما اكله ولبسه رود و سمال یس ام کیا کھو تو بی لوگن فانه لا له ولا عليه ون نہ چھ امس ات پر گون ہئی تو نہ کیا شس ثواب الا ان يكون فيه نیت صالحه سوا اگر امس رز نیت اس یعنی بہت کھانا امہ سی ملے تقویت امہ سی رب سز عبادت کرت بہت لاگان یہ شریعت حکم تیل دیس رب ات اجر وقیل بل یوساب علیہ مطلقن اڑی ونان نسا کھین چینس تی اللہ تعالیٰ امس اجر کی یعنی یہ اخ رائے لیکن زیادہ صحیح رائے چیز امس نیت ات من صحیح آس فاما ما انفقه في المعاصی فهو علیہ لا له رود و سمال اس نافرمانی مز خرچائے سو کیا تر پہ گھر امس پکڑ سہ ام سس حقس مز کہین تہ نافرمانی مز خرچاؤن مثال موبائلس ترائے ریچارج پتہ تر پہ وچان فلم وچان ڈرامہ وچان اور گیم گندان پب جی گندان تو ہم فری فائر گندان تو باقی گیم آسان آج یمے زیادہ بیچنا باقی گیم مہ پتہ ہم تھی گندان چھو مطلب تھی نیم مطلب نوجوان کن چھس عام خطاب کران مطلب ہم تس گندان یہ کیا ات پہ گھر امس پکڑ یہ حرامس پہ خرچاؤں کن حلالس پہ حرامس پہ گو اس لیے یہ امس پہ وَكَذَلِكَ مَا أَمْسَكَهُ وَلَمْ يُؤَدِّ حَقَّ اللَّهِ عَزَّ وَجَلَّ مِنْهُ اتھے پہ سہ مال اس ام روٹ لیکن ات مز کور اللہ تعالی سن حق ادا زکات دسن نہین فإنه يمثل له شجاعا اقرع امس یہ پگہ شکل یہ مال کر اختیار شکل کیا صرف شجاع کیا گو حیا الاقرع بیٚیہِ اس کیا گنجا امس ونان گنجا سام مطلب یہ تیوتہ زہر آلود امس یہ امس نا کیا سہ پہ رود مت سہ جت وت تیوتہ خطرناک آس یہ یتبعه وهو يفر منه یہ امس دوران پتہ یہ ژلان حتى یأخذ بلحزمتیه یہ رٹ امس کیا یمو پراچن دون کرس تھف اور پتہ و یقول ونس انا مالک انا کنزک بہ چون مال بہ چون خزان و یلقمه یده یہ پلنا امس کیا یور ات مطلب یور فیق زموها قدم الفحل یہ امس تت پہ چوپ ات پہ دان چوپ ہاں اب یہ بچہ نا پن پانی امس ات بتھ سہ امس ات سی چوپ یہ سزا روز امس جری اس مالس زکات اس دان کہین تہ مالی کر صرف شکل اختیار و ان کان المقنوز ذهبا او فضتا اگر ہسا یہ مال اس دبت تھومت جمع اسن تھومت امیک حق یہ ادا کران کہین سہ اس سون تو روپ جو الا صفا ات پلیٹ بنا ف اہمی علیہ یہ تسرا سم قویہ بہا جبین ہو جبہت ہو و جمب ہو امہ پہ امس لاگن تسروت ام سس ڈیکس ام سن کیا یعنی اتن آمت بتھس تین لگان و جمب ہو بیس لرن یہ لرن یہ لگان اس مال اس تھا پنہ آرام خطر یہ بن امس امی سی امی مال سی امس کیا سزا دن لا توے ونان اخ انتن شعر ونان لا تدخر غیر التقا فالمال لا يدخر تقوا بغیر ازن بی کان چیز ذخیر تھا کرت کہین مال چھ نہ ذخیر تھا ون فاخر لامر ربنا اعتدلوا واعتبروا اعتدلوا واعتبروا پنس رب سند حکم خطر کر سا یہ چیز مؤخر ثم کر مال ذخیر ربن فرمو اعتدلوا اعتدال کرو سا اختیار اور واعتبروا بیٚیہِ کرو عبرت نصیحت کرو حاصل مال ازن تھوان جمع مال اگر تھوی پانس لیکن تیل کیا تمیک حق ادا بیٚیہِ گژھِ تھوان یاد اس مال تھی نا گر صندوقس مز یہ بےوقوف نفر کیاز چھنا بےوقوف نفر اگر تھی وچھو پتمس ورس مز مثال زری بروٹ یا ترے وری بروٹ اس سون مان تو 30,000 روپیے ہو 10 گرام اس نا آز کتس 35,000 50,000 چھنا یعنی مان تو آز بروٹ وہ وری اس اس بروٹ کریان دکان آز بروٹ وہ وری اس کوش وہر مان تو 2,000 روپیے یا 2,500 روپیے آز 650-700 روپیے اگر کنس 2,000 روپیے آن تمہ سات صندوقس مز تھم تمس یہ تمہ سات کوش وہر آز کیا یس آز یس کوش بوری ہند تریم حصہ اور سوچ ثتی کلو کی سوچ پنچہ کلو آسان تھی سمجھ یعنی دون ہتن مہ یس کہین تہ بےوقوف نفر اس مال یہ بزنس مز تر یہ گھر خرچاؤن بیس اگر نان کر بزنس بیس دت کر سا ثہ بزنس امس دی اللہ تعالیٰ اجر
یا پارٹنرشپ کر کنس سیت چاہے روزگار بزنس میں گو مال ژ رٹ 60% نفع مے گو 40% نفع یا ژ رٹ 70% مے گو 30% مال گھس تھون کیا جیری سرکولیشنس مند ام سارنی فائدہ ملا نہ تھی جمع کرت تو پتہ اللہ تعالیٰ دی نجات کا ایکسیڈنٹ گسان سہ مکلان پتہ سوری گو تمہ لحاظ گو امی اعتبار عقلی اعتبار اکنامکل پوائنٹ آف ویو تہ اگر وچھو نا اکنامکس ایم پرمت سہ تہ ونہ کہ یہ جمع چھ تھون مال اور بیس کیا شرعی طور پر تہ پہ امس یہ چیز کر فمن تحقق هذا ونہ امس نش ہسا یہ کت پوز گئی متحقق گئی امس طور فکر فل یقدم لنفسه من ماله ما یحب اس لیے ییلہ امس طور فکر کہ صحیح کت کیا یہ سوچن سا پنہ نفس خاطر مال مزہ یہ کیسا امس پسند آس فإنه إذا قدمه كان له بين يديه يلي مال سوز نہ بوٹ کن یا اس امس پگا بوٹ کے موجود وينتفع به في دار الاقامه يتر ام مال نش فائدہ کتے ہمیشہ روزن ویلس گارس مز واذا خلفه كان لغيره لا له اگر ام مال یہ تھترو ام خرچو نی یہ باقین خاطر یہ ام سن کہین وقد يكون هو ممن يحبسه ان النفقه في سبيل الله یہ شخص اس نہ ام سی مال اس سو خرچائے نہیں پتہ سرو کا سہ آس نت رب سن وطن مز خرچاو فیراہ یوم القیامت فی میزان غیرہ فرما وقد یقول ہوا ممن یحبسہ ان النفقۃ فی سبیل اللہ ونا کن سات آسیا یہ شخص پانہ یہ آسیا نہیں اللہ تعالیٰ سن وطن مز خرچاو فیراہ یوم القیامت فی میزان غیرہ یہ وچ پگہ یہ پن مال بیس سندس میزانس مز یہ آس بیس تولنہ تمہیں آس نا خرچومت یہ فيتحسر على ذلك امس گش حسرت اس پر یعنی کاش می اسی خرچومت اسی گس قط مز مینس میزانس مز فيدخل هو بماله النار یگو پن مال ہت جہنم مز ويدخل وارثه به الجنه امس وارث گو قط مز داخل جنت مز فالعاقل هو من قدم من ماله ما يحبه عقل من چسو یس پن مال مز بوٹ سوجتی یکنس امس پسند اسی فيفوز به في دار الاقامه امس ریگسی کامیاب اقامت ویلس گارس مز یی امس ہمیشہ روزن چو فان من احب شيئا استصحبه معه یش اصل عقل من خاطر جت مز اشار یمس کون چیز کو محبت چنا اسن سوچتا سوت تولن سوچتا تولن اس پر ادھر ایسے بالکل فکر موبائل چھ پسند شونگنہ وز تھی یل تراان باتھ رومس مز اچھنے وز تھی یل تراان کہین تہ گو یہ ابن رجب اس کر ایڈریس ونہ امس کھانا چیز پسند آپ سہ تلان سہ ست تلان ولا يدعه لغيره یہ بیس خطر ات تراان کہین تہ فیندم حین لا ینفعه الندم اور پتہ گھس امس ندامت آخرت مز یل پتہ ندامت فائدہ دی کیا سوس یہ تھی امس سوزن ذكر ابن ابي الدنيا من حديث عبد الله ابن عبيد ابن عمير مرسلا وانا ابن ابي الدنيا شكرا ذكر مرسل اخر روايه ان رجلا قال ایک شخص ہن یا رسول اللہ صلی اللہ علیہ وسلم ما لی لا احب الموت میں کہ ہز دلیل میں کہ اس موت است محبت میں کہ اس موت پسند قال لك مال وانا رسول اللہ صلی اللہ علیہ وسلم فرموسے شی مال کے قال نعم وانا انت ہن احنز میں شمال قال فقدمه وانا انت مو فرمو کیا قدمه اس وز بوٹ یعنی صدقہ کر کیازِ فإن قلب المرء مع ماله کیازِ أکِس شخص سُنٛد دِل چھُ آسان کٔمِس سۭتۍ أمۍ سٕنٛدِس مالَس سۭتۍ اِن قدمہ احب أن يلحق به ییٚلہِ یہِ مال گۄڈَے سوزِ آخرَتَس منٛز یہِ چھُ پَسنٛد کَران کہِ بہٕ تہِ گوٚژھُس اَتھ مالَس نِش واتُن وَإِن أخره احب أن يتأخر معه اگر یہِ دُنیاہسٕے منٛز تھاوِ یہِ خرچایہِ نہٕ یہِ وَنہِ بہٕ گوٚژھُس ییٚتہِ روزُن بہٕ گوٚژھُس أتھۍ مالسٕے منٛز روزُن اَسہِ چھا آخرَتَس پٮ۪ٹھ بروس آخرَت چھُ چھُنا اَسہِ گژھِ یقیٖن آسُن ییٚلہِ ییٚلہِ أسۍ سوزو اَمیُک بدلہٕ چھُ اَسہِ آخرَتَس منٛز وٕچھُن مِثال کے طور پر أسۍ چھِ پَران لا حول ولا قوت الا بالله اَمہِ سۭتۍ کیٛاہ گوٚو أمِس تھاو جنتَس منٛز اَکھ کُلوٗ وٕنکٮ۪س وَوُن تۄہہِ چھُ یقیٖن اَتھ پٮ۪ٹھ چھُنا سُہ تہِ کَتھ یہِ گژھِ نہٕ یقیٖن سان پَرُن جنت چھُ حق اَسہِ گژھو نہٕ وَنُن کانٛہہ چھُنہ کُنہِ ساتہٕ دِوان کٲنٛسہِ ریٖزَن وَنان چھُس اَسہِ پَزِ عمل کَرٕنۍ صحیح اگر اوس تَتہِ جنت تہٕ فٲیدٕ اگر نہٕ ژٕ عمل کَرَکھ صحیح کِہیٖنۍ اگر پَتہٕ ٲخرَت اوسُے تیٚلہِ چھُے ژےٚ نۄقصان اگر نہٕ اوس تہٕ تیٚلہِ چھِ ہِشی کَتھاہ یُتھ ایٖمان گژھِ نہٕ آسُن اَسہِ گژھِ یقیٖن آسُن کہِ آخرَت چھُ کیٛازِ آخرَت بغٲر چھُنہٕ یہِ دُنیا سَمجھ یِوان تیٚلہِ چھُنہٕ اَتھ لاجِکٕے پَتہٕ کَنۍ تیٚلہِ چھُنہٕ یہِ سَمجھی یِوان یہِ چھُ بے حِکمت تیٚلہِ فضوٗل اگر نہٕ آخرَت آسہِ اگر نہٕ بَدلہٕ آسہِ کیٛازِ دُنیاہَس منٛز چھِنہٕ سٲری چیٖز پوٗرٕ گژھان ہِٹلَرَن مٲرۍ کۭتیٛاہ 5 million جِوٕز مٲرِن نہ تٔمِس تٔمۍ کیٛاہ کٔر پَتہٕ لاسٹَس خۄدکٔشی اگر تٔمِس رَٹہَن تہِ تٔمِس کٔژ پھانٛسہِ دِہَن اَکھ سُہ ووتھا تٔمۍ اَکے سۭتۍ نَکھٕ تٔمِس گژھِ حِساب کَتہِ پوٗرٕ آخرَتَس منٛز گوٚو آخرَت گژھِ آسُن آخرَت گژھِ پٔزی پٲٹھۍ عقل تہِ چھِ سلیٖم الفطرت اِنسان سٕنٛز فِطرت تہِ عقل تہِ چھِ تقاض کَران کہِ آخرَت گژھِ آسُن دُنیاہَس منٛز چھُنہٕ پوٗرٕ عدل گژھان ییٚتہِ چھُ کانٛہہ نیکوکار نَفر یِم نہٕ ریٚیہِ تہِ چھِ آسان مٲرمٕژ کِہیٖنۍ
سو آسان کیا ظلم اس مظلوم آسان اور بدکار نفر اس کیا صرف رب سز نافرمین آسان سو آسان بالکل مالدار آسان عیش و عشرت اس مز تیلے گیس نہیں برابر یم سات کیا آخرت آس اس لیے گیس پتا آسون اس مرسل روایت لیکن معنی چاہنو صحیح. وقال بعض الملوك لأبي حازم حازم الزاهد معنا ایک بادشاہ ون بادشاہ مز ایک شخص ون ابو حازم الزاهد سنس ما بالونا نکره الموت اس کیا اس بادشاہ نے کیا موت ناپسند اس کیا چھنی اسا مارون. قال للتعظیم کالدنیا ونس کیا چھوک دنیا ہس تعظیم کران چھوک دنیا ہس بور سمجھان جعلت مالک بین عینیک فانت تقره فراقه چھوک پن مال پانس بور کن تھوم محل خان چھی مال چھی غلام چھی تم چھوک بور کن تھوم چھوک ناپسند کران بتراو حکیم بگوسوس من جدا گسن ولو قدمته لآخرتک لأحببت اللحوق به اگر چھی مال سوز حق آخرت اس مز کر حق پسند کہ بگوسوس مال اس نش گسن. قال الله تعالى لن تنالوا البر حتى تنفقوا مما تحبون الله تعالى فرماوان کہ تو ہوئی تو انتیس کاس نیکی ہندس حقیقت اس اس کاس تو تی خرچے تو پسند چھو پسندیدہ چیز چھو خرچاو اس پر صحابہ اس خرچاوان تو آیت گئی نازل صحابیات ون مز چھ فلن باغ ساری کھت زیادہ پسندیدہ بہ چھ سو خرچاو رب سند وایت مز صحابہ اس فورن عمل کران اخری وایت چھ امس موت ہس مز سچ مرسل لیکن یعنی امام مالک صاحب انن تات مز زیادہ چانس کی یا صحیح سہ واقع اخ صحابی اس کیا کران سہ نماز پران پنس باغس من تم سی نماز رچ تم سہ دپ باغ گن دچھ باغ تتس وتھی نیرنس تت گئی ثر اخ پھشے تس نکان ہور کن نیرت تیوت اس گن امس گئی نماز مز ون مے کتا زبردست باغ امس سوچ بس امس او خیال ام ون یہ بنو فطر میان خطر ام ون یا رسول اللہ صلی اللہ علیہ وسلم بہ سن یہ باغ سنا صدقہ کرت رب سند وتھ مز یعنی یوتا باغ تو سمجھ گو یہ ہوئی گو لن تنالوا البر حتى تنفقوا مما تحبون اخ انسان مکلائے گریجویشن کرت پی ایچ ڈی کرت باقی باقی پوسٹ ڈاک کرت پت دی دین اس گھنٹہ زو گھنٹہ ات دی اللہ تعالیٰ اجر بیاکھ نفر یہ گو ریٹائر یہ پری پتہ نماز اور پتہ کر دینچ خدمت ات دی اللہ تعالیٰ اجر لیکن اگر نوجوانی مز نوجوانی چھ سانی خود محبوب آسان اس پسندیدہ چھ آسان تو گو اس لیے ات مز دمو ات دینس خطر وقت ات بدلی قدر و قیمت سہ گھن ہمن وقت مز حاصل توے نوجوانی متعلق الگ اخ سوال آخرت مز ون سا پنہ نوجوانی مز کیا کورت عمر متعلق الگ سوال اور نوجوانی متعلق کیا الگ سوال ات کیا گھ جواب آن مے کر نوجوانی مز تم کام یم بزرگی مز ہیکا کرت کہیند اس خطر تیار تھومت جواب اور نوجوانی مز گھ تیزہ محنت کرن اخ انسان یتھ بسترس پہ پیوان یہ اتھی یعنی نندر گھس امس کھسن اس پہ نندر انن شام نا نندری نشہ نیوان یل اس کوری کین دہس یل اس محنت کر اس محنت کران سین اسلاف اس دہس لچ رچ رٹ سبحان اللہ پران تم اس ہت ہت زز ہت رکت نفل نماز پران تم اس پتہ یہ تم اس گھر تہ پکناون لیکن اس کیا کران اس چن نماز پتہ فرض و پتہ سنت چھنا اس تمن تہ حفاظت کران کہین گو یہ سون معاملہ گو ونکس چھ وقت محنت وقت پتہ چھ تھک کڑو نا اس پہ اس نا ونا رابعہ البصری اس نا ونا النوم فی القبور طویل پتہ چھ قبر مز واریہ انسانس شونگن یہ تمس نندر اس نا کھسان عبادت کران کران سہ ونان النوم فی القبور طویل پتہ چھ قبر مز شونگن کر ونکس محنت دنیا مز پتہ چھ نا قبر مز ریسٹ انسانس کرن یل عمل آسن یت اصل پہ کرم نت چھ کرن ریسٹ کتہ ہیلس مز جہنمس مز. کان ابن عمر لا يعجبه شيء من ماله الا قدمه لله ابن عمر صاحب اس یلتے تمس پسند یہ کان چیز مال من سو سکم اس کو دیوان اللہ تسکن حتى انه كان يوما راكبا على ناقه وانا ابن عمر صاحب اس ایک ساتھ ایک اونٹنی پر سوار سو اس ون تیز پکان فعجبته امس گئی اونٹنی واری کوشن ونی گتا تیز پکان فنزل عنها في الحال وانا ام وت امی ساتھ ام بر بون وقلدها امس ترون مال اخنل وجعلها هديا لله عز وجل ونی گئی خانه کابس هدیه از هدی جانور چھنا تور سوزانی تھی حجس گھ ذبح خطرہ چھ ونان ہدی ام ون رب سند خطر یا امس پسند امن یہ کرن بہ کم سند خطر رب سند خطر اگر اس دون ربس تی اور اس ساری کھت پرون دہ رپن کن سات چند مز کڑان اور سی کیا دیوان اس ام پتہ روایت چھنا یہ ضعیف جی بالکل یعنی کان له جاریہ یحبها حبا شدیدا ابن عمر صاحب اس اخ لونی ابن عمر صاحب اس تم سید واری زیادہ محبت فاعتقها وزوجها بمولاه نافع ابن عمر صاحب کری آزاد اور قرنس پنس غلام سید نکاح یعنی آزاد کردہ غلام سید فولدت لنافع اولادا ونا نافع اجزاء امس کیا وین اولاد فكان ابن عمر ربما اخذ بعض اولاده فشمه ونا ابن عمر اس مز امس بچن خوانہ مز رٹا پتہ اس تمن کیا مشک وچان
فتصنا واحد لريه فلانة يعني أم ذلك الولد تمس فنا أمس شو خنسون تمس لون ديهن مشوك يوان هذا مش يعني أتمنى شو ناس من إيش سند ضعيف لكن شو خد بيت مسي واقع سي تمان تعلق كأمس أشي لون ديه تخوش غسان إم كأخر إم رتني بانس إم ون يد كارن ب الله ترى سند بيت مسي كارن ب آزاد وهي مش صحابة صحابة إسرائيل خد كيا من طور شيء الله ترى سند بيت مسي دخل رجل على أبي ذر أم بتقدر وستها دخل رجل على أبي ذر وأنا شخص جو أبو ذر رضي الله عنه داخل فجعل يقلب بصره في بيته أم ترى أمس قارس مز نظرة أوريور أتوسن كهين فقال يا أبا ذر أين متاعكم والناس أي أبو ذر تحكي تجاريك شيز قال إن لنا بيتا نوجه إليه صالح متاعنا والناس أش بيجي أجر أش سامان تور سوزان يسأل أصل أصل سامان جش تور سوزان قال إنه لا بد لك من متاعن ونسي مقر قارس مزدي قاسنا كيه چيزا ويزا آسون ما دمتا ها هنا إيس قارس مزدي يتي شوك إمس قو شاك إمشي بيس كوني ما قارس مزدي كيه كارن شفت ونس إن صاحب المنزل لا يدعونا فيه ونسي يسي يمي قارو كما مغيليك شو سوشنا إشي يتيم چيز ويز دراوان سوش فانا يدي مونو بتاونا يدي قد تهندي دوان روزن باقي چيز شو سوزن هو رابور سوكار سوز كنا آخرت اشكات اگر وین ابو الدرداء صاحب اش وشه رضي الله عنه اسکی معنی اسکی دین ایت پر اسکی ابو هريره صاحب مننا کی بشم پرزنا و نماز یس یعنی ابو هريره صاحب نزد ورس مز یعنی تیم پتا بی اونن ہند وش کی تیم اس پت خور تھاوان دور یا باقی سوز پت لٹ کڑا کنسی تو کی چوی ایت پر بد گان گورن ہند پر چو چالان تو ال صاف تو شو سو کران اگر تیم از اس وشان یعنی چھنا پننی چھ اسکو تا گران مز کم کم چیز چھ استمیت اش اشرتک اش کی تا کمر جہ بس چھ آسان ز مکان چھ آسان کس پوہر تر پوہر یعنی گڈ نتھ لکٹ شوری چھ نہ من آسان کوئی زنن نے چی تری نے چی چور اس تما چور پوہر بنایت گڈ نتھ یز مطلب من چھ آسان تم لکٹ ایمس پائز گڈ من تربیت کرن اس تما ایت پر خرچ ایت اس تما چہ بڑ بلڈنگ بنایت سات ہت ویری نیر نا تو پت چھ اللہ تعالی بچین نی ات پر گس پکڑ ایکس انسان گو ایشو یوس سین صحابہ اس نہ سلفی من اپن اسمانس چنہ سلفی گئی مے سلفن ہندس طریقس پر پکن ویل ایمانس مزتی عاداتن مزتی یسیم زہد طریقے اختیار کران ات مزتی او سمج اللہ تعالی دین اشت زہد اختیار کرن توفیق اقول هذا واستغفر الله لي ولكم.